يا تھوٚد کیٛاہ چون تھوٚد کیٛاہ چون کوٚت واتہِ بیان چھُ لوسان خسان ہٕنٛدِ زیٖنے نفسان۔ خدایا، تھوٚد کیٛاہ چون کوٚت واتہِ بیان چھُ لوسان خسان ہٕنٛدِ زیٖنے نفسان۔ اَکہِ نرٕ تہٕ بان۔ نو پایۂ فلک زیرِ پایے تھاوان یتھ ٹُکرس منٛز چھُ اختلاف وزنہٕ کہِ اعتبار، اتھ چھِ کینٛہہ ترٛاوان سیوٚدُے پکناوان، لیکن معروف چھُ یِتھے پٲٹھۍ۔ یعنی وٕنکیٚنس چھُ کٔشیٖرِ اندر بٔڑۍ اُستاد اَمے انداز دِوان۔ دَپ تُہۍ مہ ٲسِو پرٛانہِ آیہِ تہِ پران۔ وٕنکیٚس دِیِو تُہۍ مے تابع یتھ۔ کِنہٕ تُہنٛدے بہٕ روزٕ تۄہے تابع؟ پرٛٲنۍ ٲسۍ نہٕ دِوان دَب کینٛہہ تہٕ مگر وٕنکیٚس چھُ معروف۔ تُہۍ کیٛاہ کران؟ تُہۍ کیٛاہ کران؟ نہ، اَڑیو کوٚر مےٚ کَلَس موج، مےٚ دوٚپ شاید۔ اَتہِ ملکہِ نرٕ تہٕ بان۔ نو پایۂ فلک زیرِ پایے تھاوان زیرِ۔ تُہۍ ہیٚزِ بر زبان رسلس مےٚ سۭتۍ یہِ، وُچھُکھ نہٕ پوشن پایے، وُچھُکھ نہٕ پوشن پایے۔ پوشن پایے۔ اتھ پایے وُچھُکھ نہٕ پوشن پایے۔ واتاو نا اتھ پایس وُچھُکھ نہٕ۔ یا اللہ، تھوٚد کیٛاہ پایے ثنا چون۔ چانٮ۪ن تعریٖفن ہٕنٛزِ ہیرِ ہُنٛد گۄڈٕنیُک پوو کوٗتاہ تھوٚد۔ کوٚت واتہِ بیان چھُ لوسان کھسان۔ نفسن ہٕنٛدِ زیٖنٕے۔ یِم چھِ عربیَس منٛز زٕ لفظ ہِوی، اکھ گوٚو نفس، بیٛاکھ گوٚو نفس۔ نفس مطلب گوٚو پنُن پان تہٕ پنُن زُو، یہِ گوٚو نفس۔ بیٛاکھ گوٚو نفس۔ نفس چھِ ونان شاہس کھالنس تہٕ والنس ونان چھِ نفس۔ شاہ گوٚو نفس، زُو گوٚو نفس۔ یِتھ پٲٹھۍ جناب امیر المؤمنین یعصوب الدین حیدر کرار شیر جبار صاحب ذوالفقار مردم شکار دلدل سوار حضرت علی۔ مولا امیر المؤمنین علی علیہ السلام ارشاد فرماوان، فرماوان، الطرق الی اللہ بعدد انفاس الخلائق۔ لوکو خبردار، خداوند کریمس تام چھو تیژاہ وتہٕ واتنٕچ، تیژاہ وتہٕ واتنٕچ، تیژاہ وتہٕ چھِ واتان خدایس تام، بعدد انفاس الخلائق، ییٖتیٛاہ دُنیہٕکۍ لُکھ چھِ دۄہس راتس شاہ کھالان تہٕ والان، ییٖژ وتھ چھِ واتان۔ سُہ فقیٖرس 1 رۄپے دِنۍ ٲسۍتن، یا روضۂ امام حسین 1 لچھ رۄپیہِ ترٛاوُن ٲسۍتن، 1 رۄپیہِ پٮ۪ٹھ لچھس رۄپیس تام چھِ سارے وتہٕ واتان کوٚت؟ سُہ اکھ رکعت ٲسۍتن یا راتس 1000 رکعت پرنہِ، سارے وتہٕ چھِ واتان کوٚت؟ یا اللہ، تھوٚد کیٛاہ پایے ثنا چون، کوٚت واتہِ بیان چھُ لوسان کھسان نفسن ہٕنٛدِ زیٖنٕے۔ میون بیان کوٚت سا واتہِ؟ شاہن ہٕنٛدِس ہیرکٲیِس کھسان کھسان چھُ لوسان تہٕ تھکان میٲنۍ کتھ، ییٚمہِ ساتہٕ چٲنۍ ذِکر وتھِ خدایا۔ صلوات۔ کِتھ پٲٹھۍ فرماوان صاحب کلام؟ دپیو کرو طے بے پروا را یہِ زیٖنٕے، را یہِ زیٖنٕے۔ گٔیاکھ گُمان۔ را یہِ زیٖنٕے۔ اَتھ وٲتۍ سٲنۍ۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ خدا تہٕ رسول کٔرِنو دیٖنِ دُنیا آباد۔ دپیو کرو طے۔ بے پروا۔ را یہِ زیٖنٕے۔ گٔیاکھ۔ ٲس داے، یِمن نِش نہٕ کانٛہہ سر و سامان اوس، تِمو دوٚپ، أسی پرزناوون خداوندِ کریم۔ گٔے اکھ گُمان، تِمن گوٚو پننہِ جایہِ یہِ خیال زِ ظٲہرا اوٚت واتہِ سٲنۍ راے زیٖنے، زیٖنہ گٔے ہیر۔ شاید واتہِ خدا، سانہِ ذہنٕچ ہیر واتہِ شاید خداوندِ کریمس تام۔ تِمن کیٛاہ گوٚو؟ تِمن کر پیٚیہِ پر پھُٹِتھ؟ کانٛہہ تہِ پیٖر و فقیٖر، عٲرف، درویش، ملنگ موٚت، یِم تہِ خداے سٕنٛدِس ہیرِ کھسٕنۍ یٔژھۍ، تِمن کیٛاہ گوٚو؟ وُچھُکھ عرشِ اعلیٰ کھۄتہٕ ادنا پایے، ادنا پایے۔ ہیوٚر اَمیُک ادنا۔ سارنٕے پیٚیہِ پر پھُٹِتھ تیٚلے ییٚلہِ وُچھُکھ عرشِ اعلیٰ کھۄتہٕ ہیوٚر اَمیُک ادنا پایے۔ خداوندِ کریم سٕنٛدٮ۪ن منقبتن، تعریفن ہٕنٛزن ہیرِ ہُنٛد گۄڈٕنیُکُے پوو چھُ شروع گژھان عرشہِ کھۄتہٕ تھوٚد۔ تیٚلہِ پیٚیہِ پرٕے پھُٹِتھ۔ تِمو دوٚپ، نسا سٲنۍ برٛانٛتھ چھَنہٕ خداوندِ کریم سٕنٛز ذات پرزناوٕنۍ، پرزنایہِ ہن تہِ کِتھ کٔنۍ؟ یتھ جایہِ فرماوِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، فرماوِ خداوندِ کریم سٕنٛدِ ذاتٕچ سرگی ہیٚچ نہٕ کٲنٛسہِ دُنیاہس منٛز کٔرِتھ۔ کانٛہہ ہیوٚک نہٕ خداے سٕنٛدِ ذاتچہِ ہیرِ کھٔسِتھ۔ ہاں، اگر کٲنٛسہِ خدا پرزنوو، یا پرزنوو مےٚ رسول خداین، نتہٕ پرزنوو جناب حضرت علی مرتضیٰ۔ کیازِ مولا امیر المومنین مناجاتن منٛز فرمان، مولا علی علیہ السلام فرمان، خدایا، بہٕ علی مرتضیٰ نہ چھُسے ژےٚ خدایس سجدٕ کران جنتہٕ کہِ شوقہٕ، نہ چھُسے بہٕ علی علیہ السلام سجدٕ کران جہنمہٕ کہِ خوفہٕ، نہ چھُم جنتُک شوق، نہ چھُسے جہنمہٕ کہِ خوفہٕ نمان خدایا، بلکہِ مےٚ علی مرتضیٰ ہن چھُمکھ ژٕ خدا اتھ لایق سمجھمُت زِ ژٕے چھُکھ پٔزۍ پٲٹھۍ لایق سجدہ۔ لہذا کانٛہہ تہِ پیٖر، فقیٖر، عارف، درویش موٚت، یِم خداے سٕنٛزِ ہیرِ ہیٚتۍ کھسٕنۍ، تِمن لوٗکن کیٛاہ گوٚو؟ وُچھُکھ عرشِ اعلیٰ کھۄتہٕ ادنا پایے۔ ہیوٚر اَمیُک ادنا۔ پتہٕ کیٛاہ گوٚوکھ؟ تُہۍ ؤنۍ زِ مےٚ سۭتۍ، گٔے بے پایے، گٔے۔ تُہۍ ٲسِو سٲری اوٚکنُے وٕچھان، یہِ ژاو نہٕ کانٛہہ تیُتھ اورٕ کانٛہہ بٔڑ بلایا کینٛہہ۔ یہِ چھِ میٲنۍ پٲٹھۍ لۄکٹٕے بلایا۔ وۄنۍ تُہۍ لٔگِو سٲری أمۍ سٕے کُن۔ محمد و آل محمد صلوات۔ ؤنِو سا وَنس، گٔے بے پایے، گٔے بے پایے۔ دِ ژٕ دست و پا۔ گٔے بے پایے۔ کُن وٲتۍ نہٕ گٔے۔ ترٛاوان چھُو غلط، ترٛاوان چھُو غلط۔ گوٚو پہن ترٛٲوۍ زِ یہِ بے پایے۔ ترٛاوُن چھُ غلط۔ گٔے بے۔ ہُنٛد تصور تہٕ دُنیا دٲری ہُنٛد تصور۔ یہِ چھُ اَسہِ دُنیا دٲری وَنان زِ یُس ہیٚرِ ہیٚرِ کھوٚت تہٕ منزل کوٚرُن پار، دوٚیمِس پۄہرس پٮ۪ٹھ ووت، یہِ چھُ کامیاب۔ یُس ہیٚرِ ہیٚرِ کھوٚت تہٕ دوٚیمِس پۄہرس پٮ۪ٹھ ووت، یہِ چھُ کامیاب۔ یہِ چھُ اَسہِ ہیٚچھناوان دُنیا دٲری ہیوٚو۔ یُس ہیٚرِ ہیٚرِ کھوٚت، دوٚیمِس پۄہرس پٮ۪ٹھ ووت، سُے چھُ کامیاب۔ یہِ چھُ اَسہِ دُنیا دٲری ہیٚچھناوان۔ لیکن عرفانیات چھُ ہیٚچھناوان، نہ، سُہ چھُنہٕ کامیاب۔ یُس ہیٚرِ ہیٚرِ کھوٚت تہٕ منزل کوٚرُن پار، سُہ چھُنہٕ کامیاب۔ عرفانیات چھُ ہیٚچھناوان، روحانیت چھِ ہیٚچھناوان، بلکہِ کامیاب چھُ سُہ، یُس ہیٚرِ ہیٚژیو کھسُن، گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ لوٚگُس دب تہٕ بُتھِ کِنۍ آو ؤسِتھ۔ گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ موٗد، ہیوٚر ہیوٚک نہٕ وٲتِتھ۔ عرفانیات وَنان، یِہوٚے اِنسان چھُ کامیاب، کیٛازِ أمۍ یُس دبس منٛز مَزٕ وُچھ، سُہ وُچھ نہٕ ہُہ ہیوٚر کھسنس منٛز سُہ مَزٕ۔ اِنسان چھُ سُے کامیاب، ییٚمۍ دُنیاہَس منٛز دب آسہِ۔ ییٚمِس دُنیٲوی نۄقصان آسہِ گوٚمُت، دُنیاہَس منٛز نۄقصان آسہِ گوٚمُت، دب آسہِ لوٚگمُت، زُوٕ رٔنٛگۍ آسہِ لوٚگمُت، مالہٕ رٔنٛگۍ آسہِ لوٚگمُت، سُہ اِنسان چھُ کامیاب۔ تٔمۍ چھُ آسان ییٚتٮ۪تھ اکھ تَتھ لذت تُلمُت تَتھ دبس۔ تٔمِس چھُنہٕ پگاہ محشرس منٛز تَمِچ تلخی باسان۔ ییٚمِس نہٕ ییٚتہِ آسہِ نۄقصان گوٚمُت، تٔمِس چھُ محشرس منٛز قیامت باسان۔ اَکہِ دۄہ ٲسۍ جناب سرور کائنات، رحمت للعالمین، محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم أکِس نفرٕ سٕنٛدِ گرِ تناول کرنہٕ خٲطرٕ، کھٮ۪نہٕ خٲطرٕ کینٛہہ تِمو اوس دعوت کوٚرمُت۔ رسول اعظم بیوٗٹھ، پیغمبر صٲبُن بیوٗٹھ أمۍ سٕنٛدِس گرس منٛز، أمِس پیٚیہِ پیغمبر صٲبس دارِ کُن نظر، اَتہِ وٕچھِن دۄسہِ پٮ۪ٹھ کۄکٕر۔ دۄسہِ پٮ۪ٹھ وٕچھِن کۄکٕر، کۄکرِ ترٛوو ٹھوٗل۔ یہِ پیوٚو ٹھوٗل دۄسہِ پٮ۪ٹھ، یہِ پیوٚو بۄن أکِس پوشس پٮ۪ٹھ۔ ییٚلہِ ٹھوٗل کہِ گۄبرِ سۭتۍ پوش نرمیو، نرمیو، نرمیو تہٕ یہِ پیوٚو گاسہٕ لٲنِس پٮ۪ٹھ۔ ٹھوٗل گوٚو ڈلان ڈلان گاسہٕ لایہِ پٮ۪ٹھ، ٲبی گاڈ ہیوٗ ووت صاحبہِ خانس برٛانٛدس پٮ۪ٹھ۔ صاحبہِ خان درٛاو نٮ۪بر، أمۍ تُج ٹھوٗلہٕ ہن تہٕ ژاو۔ پیغمبر صٲبن ترٛٲو اسنہٕ ہنا، دوٚپنس، "اچھا، ژےٚ چھُے نہٕ نۄقصانا وۄقصانا گژھان؟" دوٚپنس، "یا رسول اللہ، ینہٕ پٮ۪ٹھ بہٕ فِکرِ پیوس، تنہٕ پٮ۪ٹھ چھُم نہٕ کٕہٕنۍ نۄقصان گوٚمُت۔ تنہٕ پٮ۪ٹھ چھُم نہٕ۔" پیغمبر صٲب ووٚتھُس بیٚیہِ ونہٕ اکہِ لٹہِ۔ پیغمبر ووٚتھُس بیٚیہِ ونہٕ اکہِ لٹہِ۔ دوٚپُس، "یا رسول اللہ، ینہٕ پٮ۪ٹھ بہٕ فِکرِ پیوس، مےٚ چھُنہٕ دُنیٲوی کانٛہہ نۄقصانٕے وُچھمُت، مےٚ چھُنہٕ کانٛہہ ٹاسٕے وُچھمُت، مےٚ چھُنہٕ کانٛہہ دبٕے لوٚگمُت۔" پیغمبر ووٚتھُس بیٚیہِ ونہٕ اکہِ لٹہِ۔ دوٚپنس، "یا رسول اللہ، ینہٕ پٮ۪ٹھ بہٕ فِکرِ پیوس، مےٚ چھُنہٕ کانٛہہ دُنیٲوی ٹاسٕے وُچھمُت، نہ کانٛہہ دبٕے لوٚگمُت، نہ کانٛہہ نۄقصانٕے وُچھمُت۔" پیغمبر صٲب ووٚتھ پننہِ جایہِ تھوٚد، دوٚپنس، "بس، بس، ژےٚ چھُے نا دُنیٲوی نۄقصان کٕہٕنۍ وُچھمُت؟" دوٚپنس، "رۄپیہِ ہُنٛد نہٕ، ژونہِ ہُنٛد نہٕ، ٹھوٗل تام چھُنہٕ مےٚ پھُٹان کینٛہہ۔" پیغمبر صٲب ووٚتھُس، "تیٚلہِ چھُ چٲنِس گرس منٛز کھیوٚن چیوٚن حرام۔ تیٚلہِ چھُ چٲنِس گرس منٛز کھیوٚن چیوٚن حرام، کیازِ دب چھُ دُنیاہس منٛز تٔمسٕے لگان، ٹاس چھُ دُنیاہس منٛز تٔمسٕے یِوان، یس خۄدا چھُ یژھان پانس کُن انُن۔ تٔمِس چھُ دُنیٲوی مُصیبتن منٛز مُبتلا۔ ہاے، ہاے، ہاے۔ تاکہِ یہِ گژھِ ییٚتٮ۪تھ یِمن دبن منٛز پۄختہٕ۔ أمِس یی نہٕ پگاہ تتہِ سختی۔ ییٚلہِ نہٕ ژےٚ کانٛہہ دُنیٲوی نۄقصانٕے گوٚو، امیُک مطلب گوٚو، ژٕ چھُکھ خۄدایَن پننِس حالس پٮ۪ٹھ ترٛوومُت۔ تٔمِس چھَنہٕ چٲنۍ فِکرا وِکرا، لہذا چٲنِس گرس منٛز کھیوٚن چیوٚن حرام۔ یہِ ؤنِو بیٚیہِ یہِ مِصرٕ بیٚیہِ۔ بہٕ وَنہٕ بیٚیہِ۔ لہذا یُس دب لوٚگ، عرفانیات چھُ اَسہِ یی ہیٚچھناوان، یُس گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ پیوٚو تہٕ بُتھِ کِنۍ آو ؤسِتھ تہٕ دب لوٚگُس، یِہوٚے چھُ دُنیاہَس منٛز کامیاب۔ تَوَے چھِ أسۍ وٕچھان، یِم خاصانِ خۄدا پیغمبر باہ امام علیہم السلام چھِ ییٖتۍ تِم روحانیتس منٛز قوی تہٕ خۄدایس نزدیٖک، تیٖتۍ چھِ تِمن دُنیٲوی نۄقصانات وٕچھِنۍ۔ اللهم صل على حاضر چھُ، ناظر چھُ۔ یتھ مجلس ترٛایہِ پنُن پرتو، یتھ مجلس کرِ پنُن کرم۔ یہِ مجلس کرِ بے ریا قبول۔ علیا مکرم جناب زینب روزِ راضی تہٕ رضا، شہزادہ کونین حضرت فاطمۃ الزہرا روزِ راضی تہٕ رضا۔ یتھ کرِ مولا پنُن نظرِ رحمت شامل حال۔ ہدیہ جناب زینب و ہدیہ فاطمۃ الزہرا سلام اللہ علیہا و ہدیہ معصومہ قم حضرت فاطمہ سلام اللہ علیہا و ہدیہ والدہ گرامی حضرت صاحب الزمان حضرت نرگس خاتون سلام اللہ علیہا و ہدیہ بانی تشیع کشمیر میر شمس الدین عراقی و ہدیہ صاحب الزمان قربتاً الی اللہ۔ بلند پرو اکھ مرتبہ صلوات۔ لہذا بس ؤنِو زٕ وَنو۔ گٔے بے پاے۔ پیٖر فقیٖر عٲرف درویش۔ دِژاکھ دست و پا۔ گٔے بے پاے۔ کُن وٲتۍ نہٕ گٔے۔ کیٛاہ گوٚو پیٖرن، عارفن، درویشن، فقیٖرن تہٕ متٮ۪ن؟ بوٗزتو ہتہِ پایہِ ؤسِتھ گٔیہِ۔ ہتہِ پایہِ ؤسِتھ گٔیہِ۔ ہتہِ۔ یہِ چھُ کٲشُر محاورٕ۔ مثلاً، اگر نہٕ تُہۍ گرندٕکۍ ٲسِو کِہیٖنۍ، تُہۍ زن ٲسِو بدلہٕ کُنہِ علاقٕکۍ، ییٚتٮ۪ن نہٕ مرثین ہُنٛد تیوٗتاہ جوش و خروش چھُ کِہیٖنۍ، بہٕ وَنہٕ ہا، یا تُہۍ حظ چھِو بِہِتھ سۄنٛدرِ ہٕنٛدِ شانہِ۔ یہِ چھُ کٲشُر محاورٕ۔ یِتھَے پٲٹھۍ چھُ ہتہِ پایہِ حظ، تٔمِس ہا ییٚلہِ مےٚ ووٚن پتہٕ، سُہ ہا گوٚو ہتہِ پایہِ۔ ڈۄلہٕ، ڈۄلہٕ تہِ گوٚو۔ ہتہِ پایہِ آو سُہ ؤسِتھ، یا ڈۄلہٕ یا ہتہِ پایہِ گوٚو ؤسِتھ۔ یعنی دِل گُردہ ختم گوٚو تٔتھۍ سۭتۍ۔ ییٚلہِ عارفن دُنیہکٮ۪ن لوٗکن توٚر فِکرِ، نا، خۄداے سٕنٛز ذات پرٛزناوٕنۍ چھَنہٕ لٔژ کتھا۔ ہتہِ پایہِ ؤسِتھ گٔے۔ بوٗزتو ہتہِ پایہِ ؤسِتھ گٔیہِ۔ حضرس پایانے نظرِ۔ اکھ نہٕ اَمہِ کہِ۔ بوٗزتو ہتہِ پایہِ ؤسِتھ گٔیہِ۔ حضرس پایانے نظرِ اکھ نہٕ۔ وووا، یُس خۄدایَس تام واتہِ ہا۔ ہتہِ پایہِ گٔے ؤسِتھ، ییٚلہِ نہٕ کانٛہہ پووُے آخرت۔ بوٗزتو، دوٚپُکھ یہِ فِکرِ ما وجب، ما وجب۔ دوٚپُکھ یہِ فِکرِ ما اچھا، ییٚمِس نہٕ پتہٕ برونٛہہ منٛز یِتھ پٲٹھۍ تُہنٛدِس خدمتس منٛز کٲشرِ زبٲنۍ چھُ اکھ امتیاز حٲصِل باقیو زبانیو نسبت۔ کُس سنا امتیاز چھُ حٲصِل کٲشرِ زبانہِ؟ کٲشرِ زبٲنۍ منٛز چھِ تولنہٕ کٮ۪ن پرمانن، پیمانن تہِ تی ونان، یِم میننہٕ کِس پیمانس چھِ ونان۔ مثال دِم، یعنی کٲشرِ زبٲنۍ منٛز چھُ تولنہٕ کٮ۪ن آلاتن، پیمانن تہِ تی ناو، یہِ میننہٕ کٮ۪ن پیمانن چھُ ناو۔ مثال دِم تُہنٛدِس خدمتس منٛز، ییٚمہِ ساتہٕ تولنہٕ کہِ اعتبارٕ أسۍ کتھ کرو، ہے، کوٗتاہ دۄد اوسُس؟ دۄدٕ سیر کھنٛڈ اوسُس۔ سیر دیُتُکھ تولنہٕ کہِ اعتبارٕ ناو۔ لیکن ییٚمہِ ساتہٕ زٔمیٖن میننٕچ وٲرۍ وٲژ، تتھ تہِ چھُ اکھ حد بنٛد، تَمہِ وِزِ ونان، کۭژاہ آسٮ۪س زٔمیٖن؟ سیر کھنٛڈ آسٮ۪س۔ گوٚو، سیر چھُ تولنہٕ کہِ اعتبار تہِ ونان تہٕ میننہٕ کہِ اعتبار تہِ ونان۔ شاید آسہِ نہٕ وۄنۍ جوان یہِ وٕنکیٚس پتہ، البتہ میانٮ۪ن یِمن بُزرگوارن عزیٖزن، حضرت زہرا کٮ۪ن سارنٕے عزیٖزن بُزرگن، جوانن ہٮ۪تھ صحت و سلامت۔ یِمن آسہِ پتہ زِ پانزوٗ، منُٹ، سیر، پانزوٗ، منُٹ، تولنہٕ کہِ اعتبار تہِ چھُ پانزوٗ، میننہٕ کہِ اعتبار تہِ چھُ پانزوٗ۔ اچھا، تولنہٕ کہِ اعتبار تہِ چھُ منُٹ، تہٕ میننہٕ کہِ اعتبار تہِ چھُ ونان زٔمیٖن منُٹ کھنٛڈ اوسُس۔ یِتھے پٲٹھۍ چھُ تولنہٕ کہِ اعتبار کھار۔ کٔژ کِلوٗ گٔے؟ 63۔ یعنی 60 کِلوٗ۔ کھار گٔے 60 کِلوٗ تام ہسا اوس تٔمِس دان کھٲر کھنٛڈ درٛایَس۔ تہٕ میننہٕ کہِ اعتبار تہِ چھُ زٔمیٖن کھار کھنٛڈ چھَس۔ تِم کٔژ کنال گٔے؟ 63۔ 32 کنال۔ 32 کنال گٔے اکھ کھار زٔمیٖن تہٕ 60 کِلوٗ گٔے اکھ کھار تولنہٕ کہِ اعتبار۔ یِتھے پٲٹھۍ چھِ أسۍ وَنان پاو۔ یُس مےٚ اصلی وَنُن چھُ یَتھ مِصرَس منٛز، سۄ گٔے پاو۔ تولنہٕ کہِ اعتبار چھِ وَنان پاو کِلوُک ژوٗرِم حِصہٕ۔ 250 گرام۔ کِلوُک ژوٗرِم حِصہٕ گوٚو کیٛاہ؟ 250 گرام۔ پاو۔ پاو۔ کِلوُک ژوٗرِم حِصہٕ گوٚو پاو۔ میننہٕ کہِ اعتبار کیٛاہ گوٚو پاو؟ جوانن آسہِ نہٕ پتہ۔ میننہٕ کہِ اعتبار چھُ پاو ییٚمہِ نٮ۪ٹھٕ پٮ۪ٹھٕ یَتھ کِسہِ تام۔ یہِ گوٚو پاو۔ مثلاً اگر مےٚ کانٛہہ وَنہِ، یُس زَن یہِ ستوٗن اوس امام بارس، یہِ کوٗتاہ تھزرس منٛز اوس؟ بہٕ چھُس، یہِ گٔے میٲنۍ کٲم۔ بہٕ وۄتھٕ تھوٚد تہٕ بہٕ گٔنٛزراوٕ اَتھٕ۔ ہے، یِم ہسا ٲسۍ 20 پاوٕ۔ یعنی 20 اَتھٕ آیہِ یِم۔ ہیر بناونٕچ چھا چھانہٕ سٕنٛز کٲم کِنہٕ دٔسِل سٕنٛز کٲم؟ آز کیٛازِ دٔسِل بناوان؟ دپ شوٗب تہِ کۄس چھِ یِوان؟ اگرچہِ وٕنکیٚس پاو چھُ گژھان چھانہٕ کامہِ منٛز استعمال، تَلہ اَتہِ یہِ پاو یُکنُے، یعنی اکھ سُہ ہَچہِ ٹُکرٕ اکھ، یُس کم از کم آسہِ یوٗتاہ، یہِ گوٚو پاو۔ لیکن پاو چھِ وَنان کَتھ؟ أتھۍ اَتھَس ییٚمہِ نٮ۪ٹھ پٮ۪ٹھ یَتھ کِس تام۔ یِتھ پٲٹھۍ اکھ شخص اکھ آیاو در خدمت جناب علی مرتضیٰ علیہ السلام، عرض کران، یا علی، زمین پٮ۪ٹھ عرش عظیمس تام کۭژاہ پاوٕ، کۭژاہ فُٹہٕ، کۭتۍ میٖل، کۭژاہ ڈسٹنس، کۭژاہ مسافت تہٕ کوٗتاہ دوٗرِ؟ مولا اوس وَنان، 300 کرور، 350۔ مولاہن ووٚننس، بوزُن چھُے؟ اہن حظ یا مولا۔ مےٚ ؤنۍ تو، کۭژاہ پاو چھِ زٔمیٖن پٮ۪ٹھ عرشس تام؟ دوٚپنس، مظلوٗم سُنٛد آہ۔ اللہ اکبر۔ اوہ، اوہ، اوہ۔ اللہ۔ یہِ زٔمیٖن پٮ۪ٹھ عرشس تامَتھ چھُ صرف أکِس مظلوٗم اِنسان سُنٛد کیٛاہ؟ آہ۔ یُتُے۔ نہ حظ، یا علی، تۄہہِ توٚر نہٕ میون سوال فِکرے۔ مےٚ وَنیو، معاذ اللہ، نعوذ باللہ، مےٚ وَنیو، زٔمیٖن پٮ۪ٹھ عرشس تامَتھ کۭژاہ مسافت، کوٗتاہ دوٗرِ، کۭژاہ پاوٕ، کۭتیاہ اَستہٕ۔ مولا ووٚتھُس بیٚیہِ یِہوٚے مظلوٗم سُنٛد آہ۔ یا علی، اَمیُک مراد، اَمیُک مراد، یُتھُے زٔمیٖنَس پٮ۪ٹھ اِنسان کانٛہہ پھُٹمٕتۍ دِل کران چھُ وٲے، پھُٹمٕتۍ دِل کران چھُ ہاے، پھُٹمٕتۍ دِل کران چھُ آہ، أمۍ سُنٛد یہِ وٲے، یہِ آہ، یہِ ہاے چھُ اَمے وِزِ عرشہِ کٮ۪ن دیوارن یِوان ٹھاسنہٕ۔ اَتھ چھُ ہیٚرِ گژھان بوٚڑ ٹاس، ملٲیکن چھِ تھر تھر اَژان۔ اللہ اکبر۔ تَوَے وَنان ہے، دِل چھُنہٕ کُل زِ کرٛٹھ گژھِ۔ کٲنٛسہِ ہٕنٛدِس دِل پھُٹس گژھِ سٮ۪ٹھاہ کھوژُن، سٮ۪ٹھاہ حیا کَرُن۔ اچھا، وۄنۍ چھُ وَنُن پاو۔ وۄنۍ چھُ ووٚنمُت صاحبِ کلامن یَتھ مصرعس منٛز پاو۔ بوٗزتو دوٚپُکھ یہِ فِکرِ ما وجب، دوٚپُکھ یہِ فِکرِ ہے، خۄدا پرزناوُن کیٛاہ سا گوٚو؟ خۄدا پرزناوُن گوٚو تِژھٕے بٲشا زِ یہِ آسمان مینہن ژٕ اتھو سۭتۍ، یہِ کۭژاہ پاو چھُ یہِ آسمان سمان۔ یہِ چھا مُمکِن؟ کانٛہہ مینیا آسمان پننیو اتھو سۭتۍ، یہِ آسمان کۭژاہ پاو چھُ؟ یِتھ پٲٹھۍ یہِ چھُ نامُمکِن، یِتھے پٲٹھۍ چھُ یہِ تہِ نامُمکِن ژٕ ہٮ۪کَکھ نہٕ خۄداوندِ کٔرِتھ سٕنٛدِ ذاتٕچ سرگی کٔرِتھ کِہیٖنۍ تہِ۔ میانُن آسمانے، میانُن آسمانے نِشہِ پایہِ بنیا کیٛاہ ووٚن عارفو، پیٖرو، فقیٖرو، درویشو؟ خۄداوندِ کریٖم سٕنٛز مرتبہٕ سرگرم کرُن، تسٕنٛز ذاتٕچ پرزنتھ کرُن۔ تُہۍ بوٗزِو۔ دوٚپُکھ، یہِ گوٚو انداز۔ کرہو سیرا، کرہو۔ آسُن کرہو۔ لٲگِتھ ہیرا، لٲگِتھ ہیرا۔ عرش لٲگِتھ ہیرا۔ عرش العظیمس لٲگِتھ۔ یہِ گٔژھ تیٚلہِ آسٕنۍ تِژھ حالات، تِژھ بٲشا، أسۍ لاگہو ہیر عرشس تہٕ نژہو عرشس۔ یا رسول اللہ، تۄہہِ کوٚروٕ معراج، اَسہِ ما چھُ نصیٖبسٕے معراج؟ پیغمبر وَنان، کٔمۍ ووٚنوٕ؟ تۄہہِ حظ چھُو دۄہس منٛز پانٛژِ لٹہِ نصیٖبس معراج۔ یا رسول اللہ، کِتھ پٲٹھۍ؟ دوٚپُکھ، الصلاة معراج المؤمن۔ نماز پٔرِو تاکہِ پرٛٮ۪تھ دۄہ کٔرِو پانٛژِ لٹہِ معراج۔ تَوَے چھُ علماء لیکھان، اکھ فلسفہٕ چھُ یہِ تہِ، یُس زن نمازِ برونٛٹھ چھُنہ ستھ تکبیٖر اصلی۔ أسۍ چھِ تکبیرۃ الاحرام چھُ کٲفی، لیکن امہِ برونٛٹھ چھِ شےٚ تکبیٖر۔ تکبیٖرِ احرام برونٛہہ اگر یژھِ کانٛہہ نفر، بہتر چھُ شےٚ تکبیٖر پٔرِن گۄڈٕ، پتہٕ پٔرِن تکبیٖرِ احرام سٔتِم۔ یِم چھِ کُل سمان ستھ تکبیٖر۔ اللہ اکبر، اللہ اکبر، پتہٕ گوٚو سٔتِم تکبیرۃ الاحرام۔ علماء ونان، یِم ستھ تکبیٖر چھِ اَوٕ مۄکھن انسانس، أمِس گژھِ احساس، یِتھ پٲٹھۍ زٔمیٖن پٮ۪ٹھ عرشس تامتھ پیغمبر صٲبن کٔرۍ ستھ آسمان طے، یِتھے پٲٹھۍ چھُ مےٚ ستو تکبیٖرو زٔمیٖن پٮ۪ٹھ عرشس تامتھ ستھ آسمان طے۔ کیازِ؟ الصلاة معراج المؤمن۔ نماز چھُ انسان سُنٛد۔ پرٛژھُکھ پیغمبر خدایس، یا رسول اللہ، نمازِ منٛز کُس ہیوٗ رُکُن چھُ معراج؟ کمالِ معراج کُس ہیوٗ رُکُن؟ دوٚپنکھ، نمازِ ہُنٛد ٲخری سجدٕ چھُ معراج۔ یعنی آیہِ گۄڈٕنِچی کتھ برابر زِ یُس پایس پیوٚو تہٕ بُتھِ کِنۍ لوٚگُس دب، تٔمی کوٚر اصلی معراج۔ یِتھ پٲٹھۍ نمازِ ہُنٛد ٲخری سجدٕ چھُ انسانا چانہِ خٲطرٕ کیٛاہ؟ کمالِ۔ یوٗتاہ طول ژٕ ٲخری سجدس دِکھ، یوٗتاہ طول ژٕ ٲخری سجدس دِکھ، تیوٗت چھُے خداوندِ کریم ژےٚ عمر تہٕ وٲنٛس کران دُنیاہس منٛز مزید عطا۔ یعنی پرٛٮ۪تھ وٲجِب نمازِ ہُنٛد ٲخری سجدٕ چھُنہٕ وٲنٛسہِ منٛز شُمار گژھان، سُہ چھُ ژےٚ علاوٕ زندگی میلان۔ یوٗتاہ ژےٚ لیکھِتھ چھے ہیٚرِ وٲنٛس، پتہٕ یوٗتاہ ژٕ طول دِکھ کتھ منٛز؟ نمازِ ہٕنٛدِس ٲخری سجدس منٛز، سُہ چھُے ژےٚ علاوٕ میلان، سبسڈی خدایہِ سٕنٛدِ طرفہٕ۔ عرش العظیمس لٲگِتھ ہیرا۔ پوٚتُس کیٛاہ دوٚپُکھ؟ ٲخر زانو پایس پیوٚن۔ معراج کمال، معراج کمال، معراج تُہۍ ما آیِو میانیو کتھو سۭتۍ؟ آے، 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 سبحان اللہ۔ اچھا، توے پرٛژھُکھ علامہ حلی رضوان اللہ تعالیٰ علیہس، مولا سٕنٛز تِژھ کانٛہہ فضیلتھا کر بیان یُس نہٕ اَسہِ بوٗزمٕژٕے آسہِ۔ دوٚپنکھ، مولا علی سٕنٛز چھو اکھ عظیٖم فضیلتھا، چوٗنٛکہِ ماہِ مبارک چھُ یِنہٕ وول، لہذا ون۔ دوٚپنکھ، ؤریس منٛز کُس 12 رٮ۪تو منٛز بہتریٖن رٮ۪تھ؟ دوٚپہس، ماہِ مبارک رمضان۔ دوٚپس، ماہِ مبارک رمضانس منٛز چھِ ترٛےٚ دۄہ، ترٛےٚ دۄہ۔ گۄڈٕنِکۍ 10 دۄہ، دوٚیِم 10 دۄہ۔ دوٚیِم 10 دۄہ، ترٛیٚیِم 10 دۄہ۔ یِمو ترٛیٚیو دۄہو منٛز کم ہی دۄہ زیادٕ بہتر؟ ٲخری دۄہ۔ چھا ٹھیٖک؟ پٔتِم دۄہ۔ اچھا، یِمو شبِ قدرِ ہٕنٛدیو دۄہو منٛز طاق بہتر کِنہٕ جُف بہتر؟ طاق بہتر۔ دُنیاہس منٛز چھِ ییٖتیٛاہ مکان، دُنیہکیو مکانو منٛز کُس بہتر مکان؟ مسجد۔ مسجدو منٛز فضیلت واجِنۍ مسجد کۄس؟ مسجد کوفہ۔ گۄڈٕ باقٕے، گۄڈٕ خانہ کعبٕچ مسجد، مسجد الحرام، تَمہِ پتہٕ چھِ أکِس نمبرس پٮ۪ٹھ یِوان مسجد کوفہ۔ مسجد کوفس منٛز کۄس بہتریٖن مقام؟ دوٚپہس محراب۔ دوٚپہس، نمازِ منٛز کُس بہتریٖن رُکُن؟ سجدٕ۔ دوٚپنکھ، یِہوٚے چھِ میٲنِس مولا سٕنٛز فضیلت۔ کِتھ پٲٹھۍ؟ دوٚپنکھ، میون مولا علی علیہ السلام گوٚو سُہ، یُس ؤریس منٛز ساروی کھۄتہٕ بہتریٖن رٮ۪تس منٛز، ؤریس منٛز بہتریٖن رٮ۪تس منٛز، یعنی ماہِ مبارک، تتھ منٛز طاق دۄہن منٛز بہتریٖن مکانس منٛز مسجد کوفہ، تتہِ بہتریٖن مقامس پٮ۪ٹھ، یعنی محراب۔ بہتریٖن عبادتس منٛز، یعنی نماز، نمازِ ہٕنٛدِس بہتریٖن رُکنس منٛز، یعنی سجدس۔ یُس شہادت لبان چھُ، سُے گوٚو علی۔ ہاے، ہاے، ہاے۔ یہِ چھُنہٕ بیٚیہِ نصیٖبس کایناتس منٛز یِژھ شہادت ہا بیٚیہِ۔ ہاے، ہاے۔ نہ، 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 نہ۔ یہِ چھُ ون اینڈ اونلی جناب حضرت۔ صلوات پرو بر۔ صلی علی محمد۔ خدایا۔ مےٚ زن چھُ ہتھ پھِرِ دِوان صدا، مجتبیٰ صٲبس گٔے زیادٕ ژیر۔ تہٕ لہذا چھُو تۄہہِ میون یِم کتھ کتھ کرنہِ برداشت۔ خدایا، مےٚ دپیاو وتہِ کر حامدن سۭتۍ۔ ہم پٲیی دما، ہم پٲیی دما۔ ہم پٲیی دما۔ صلوات۔ مےٚ دَپیو بہٕ تہِ کرٕ حامدن سۭتۍ ہم پٲیی دما۔ ہم پٲیی کیٛاہ کرٕ ہا خۄدایا، یُس ژےٚ یہِ شاہ دِژیاتھ مےٚ شاہ، والن تہٕ کھالن، والن تہٕ یہِ شاہ ذِکرِ عرفانُک اکھ بوٚڑ استاد، یُس زن آیت اللہ خمینی صٲبُن تہِ استاد، بہجت صٲبُن تہِ استاد، آیت اللہ خویی سُنٛد تہِ استاد، ییٚمِس ونان أسۍ آیت اللہ آغا علی قاضی طباطبایی، یُس زن وادی سلامس منٛز دفن چھُ۔ آغا علی قاضی طباطبایی مٔرِتھ، ییٚمہِ دُنیا نیٖرِتھ آیہِ یِم أکِس شٲگِردس خوابس منٛز۔ شٲگِردن کوٚرنس سوال، آغا، تۄہہِ تہِ ہیوٚتھو حساب، تۄہہِ کتھ ہیوٚتھو حساب؟ اللہ اکبر۔ آغا علی قاضی طباطبایی ووٚتھُکھ، تۄہہِ چھے پتہ مےٚ کتھ ہیوٚتُکھ حساب؟ کتھ حض؟ مےٚ ہیوٚتُکھ حساب، دوٚپہم، علی قاضی، یُس ژےٚ شاہ دیُتُے خۄدایَن شاہ، اللہ، اللہ۔ یہِ شاہ، یہِ کمن کمن کتھن منٛز کوٚرُتھ خرٕچ؟ سبحان اللہ۔ رحم یا رسول اللہ۔ حساب دِ، یُس ژےٚ شاہ دیُتُے خۄدایَن، نعمتِ خۄدا اوس شاہ۔ مےٚ وَن، یہِ کمن کمن کتھن منٛز کوٚرُتھ خرٕچ؟ غیبتس منٛز ہا، تہمتس منٛز ہا، ٹسنن منٛز ہا، مسخری منٛز ہا، کِنہٕ ذِکرِ خۄدا، ذِکرِ معصوم، بہتریٖن قول؟ وَن، یہِ عٲرفن چھِ یِم حساب۔ توے ونان صاحبِ کلام، مےٚ دپیاو، یہِ شاہ ذِکرِ چانہِ والن تہٕ کھالنے۔ مےٚ دپیاو، بہٕ تہِ کرٕ حامدن سۭتۍ ہم پٲیی دما، ہم پٲیی والن تہٕ کھالنے۔ ہاے ہاے۔ والن تہٕ کھالنے۔ یہِ شاہ نہ زون دو یہِ تنگ گٔژھِو۔ یہِ نہٕ نِنہٕ یِیِو، بس مےٚ مۄکلو۔ خۄدایا دیُتنم نہٕ آز سر۔ دیُتنم نہٕ آز سر۔ ٹھہراون قدما۔ ٹھہراون۔ ییٚمہِ دُنیاہٕے ناپایدار۔ ناپایدار۔ خدایا۔ دُنیا چھُ یوٗتاہ ناپایدار، کوٗتاہ ناپایدار، پرٛژھِو کُنہِ، پرٛژھِو جناب امیر المؤمنین یاصب الدین حضرت علی علیہ السلام، یا علی، دُنیا کوٗتاہ ناپایدار۔ ییٚمہِ ساتہٕ دوٚیمِس خلیفس پتہٕ، دوٚیمِس پتہٕ، دوٚیِم ییٚلہِ ییٚمہِ دُنیا درٛاو، پتہٕ ووٚنہکھ حضرت علی علیہ السلامس، وۄنۍ رٔٹِو تُہۍ منصبِ خلافت۔ مگر مشروط چھےٚ، خلافت چھےٚ مشروط۔ شرط چھُ۔ کُس کُس شرط؟ یا علی، اکھ چھُ کرُن قرآنس پٮ۪ٹھ عمل۔ سُہ چھُ علی، ینہٕ پٮ۪ٹھ ماجہِ تھنہٕ پیوٚو، تنہٕ چھُ قرآنسٕے پٮ۪ٹھ عمل کران۔ یا علی، بیٚیہِ چھُ کرُن سنتس پٮ۪ٹھ عمل، یہِ پیغمبر صٲبن فرموو، تتھ پٮ۪ٹھ تہِ چھُ علی عمل کران۔ یا علی، بیٚیہِ چھُ کرُن شیخینن ہٕنٛدِس ؤنۍمٕتِس پٮ۪ٹھ عمل۔ شیخین یعنی گۄڈٕنیُک خلیفہٕ، دوٚیِم خلیفہٕ۔ خلفائے ثلاثہ۔ یہِ تِمو کوٚر، تی چھُ کرُن یا علی۔ حضرت علی علیہ السلام چھُ، مےٚ چھُنہٕ استخلاف کرُن۔ بہٕ ہٮ۪کہٕ نہٕ اَتھ پٮ۪ٹھ عمل کٔرِتھ۔ کیٛازِ کٔرِو نہٕ؟ دوٚپنَکھ، کیٛازِ کر؟ اگر شیخینو تی کوٚر، یہِ قرآنس تہٕ حدیثس مطٲبق چھُ، مےٚ کیٛازِ تیٚلہِ الگ عمل کرٕنۍ تِہنٛدِس وننس؟ بہٕ کرٕ قرآن و حدیثس پٮ۪ٹھ عمل، ہُہنٛدِس پٮ۪ٹھ گژھِ پانے تیٚلہِ۔ اکھ شخصا ووٚتھ تھوٚد، یا علی، تیٚلہِ میلہِ نہٕ تۄہہِ دُنیہٕچ خلافت کینٛہہ۔ مولا امیر المومنین آو جلال، دوٚپنس، وٕچھ کمہِ بادشاہتٕچ کتھ چھُکھ کران؟ کمیُک طمع چھی؟ کمہِ بادشاہتُک کتھ چھُکھ کران؟ بوٗزِو وۄنۍ۔ مےٚ علی مرتضیٰ ہس نِش چھُ دُنیا تیوٗتاہ ناپایدار، ژٕ کمہِ بادشاہتٕچ کتھ چھُکھ کران؟ جناب علی علیہ الصلوۃ والسلام ووٚتھُس، دوٚپنس، ییٚلہِ ژھاوٕج بٮ۪مار گژھان چھےٚ، تٔمِس چھُ نکواریو اکھ نزلہٕ پشپان، آب پشپان۔ مولا فرماوان، ییٚلہِ ژھاوٕج بٮ۪مار گژھان، تٔمِس چھُ نکواریو نزلہٕ پشپان، تتھ ہوٚتمٕتِس نزلس منٛز چھُ اکھ کیوٚم اکھ آسان۔ سُہ چھُنہٕ اِنسان پننیو أچھو ہٮ۪کان وٕچھِتھ۔ تتھ ہوٚتمٕتِس نزلس منٛز چھُ اکھ کیوٚم اکھ آسان۔ تٔمِس کیٚمِس چھُس بہٕ علی مرتضیٰ عزت کران۔ تٔمِس کیٚمِس چھُ مےٚ علی مرتضیٰ ہس نِش اکھ وقار تہٕ اکھ مقام اکھ، یُس ژھاوجہِ ہٕنٛدِ ہوٚتمٕتہِ نزلہٕ پٮ۪ٹھ وۄتھان چھُ کیوٚم۔ تٔمِس چھُس بہٕ علی مرتضیٰ اکھ عزت دِوان، تٔمِس کیٚمِس۔ مگر دُنیہکِس بادشاہتس چھُس نہٕ سُہ عزت دِوان۔ صلوات۔ دُنیٲے ناپایدارن۔ کیٛاہ کوٚرُم خدایا؟ براتھا، براتھا، بہٕ رُم ہمیشہِ۔ براتھا، بہٕ رُم ہمیشہِ لوٗکن ہٕنٛدٮ۪ن براندن اکہِ دۄہ درٛاو امیر المؤمنین حضرت یعصوب الدین حضرت علی مرتضیٰ علیہ الصلوۃ والسلام مدینہٕ مٔنٛزۍ پکان پکان۔ اتہِ وٕچھُن أکِس بٔڑِس مٔہنِیَس، بٔڑِس مٔہنِیَس، بٔڑِس دولت مندس، بٔڑِس لالس سٕنٛدِس برانٛدس پٮ۪ٹھ اکھ ذی عزت انسان ڈۄلان۔ اکھ ذی عزت سادٕ مۄہنیو برانٛدس پٮ۪ٹھ أکِس بٔڑِس مٔہنِی سٕنٛدِس ڈۄلان، پتھر بیوٗٹھ۔ مولا امیر المومنین کٔرنس نظرا، دوٚپنس، یا فلاں فلانیا، ان الذی انت ترجوہ و تأملہ من البریۃ مسکین ابن مسکین۔ یا فلانیا، فلٲنۍ سٕنٛدِس برانٛدس پٮ۪ٹھ ڈۄلن والیا، یہِ کیٛاہ دی؟ یہِ تہِ اکھ مسکینا، ژٕ تہِ مسکینا۔ یہِ مسکین، مسکین سُنٛد نیٚچوٗ، ژٕ تہِ اکھ مسکین، یہِ تہِ اکھ مسکین۔ اگر یہِ دی کینٛہہ، تیٚلہِ تھٲیی ستن پیٖرن مِنت، تیٚلہِ چھے مِنت۔ اگر دیُتنَے کینٛہہ، اگر نہٕ دیُتنَے کینٛہہ، تیٚلہِ چھے ذلت تہٕ رسوٲیی۔ گژھ ییٚلہِ ڈولنُے چھی برانٛدس پٮ۪ٹھ، ہُم سٕنٛدِس برانٛدس پٮ۪ٹھ ڈول۔ تٔمۍ سٕنٛدِس برٛانٛدس پٮ۪ٹھ ڈولنس چھُ الگ اکھ مقام اکھ۔ اگر تٔمۍ دیُتنَے کینٛہہ، تیٚلہِ چھے نعمت۔ اگر نہٕ دیُتنَے کینٛہہ، تیٚلہِ چھے رحمت تٔمۍ سٕنٛدِس برٛانٛدس پٮ۪ٹھ۔ کیٛازِ ییٚلہِ رِوایتن منٛز چھُ، ییٚمہِ ساتن حضرت امام جعفر صادق علیہ السلام نجف اشرف ٲسۍ گژھان جدس امیر المومنینس قبرِ پٮ۪ٹھ سلامہِ، پتہٕ اوس دوٗرِ آسان وُنہِ قبرِ امیر، دوٗرِ آسان۔ امام صادق اوس رس رس بیٚہوان پتھر، دستار تھاوان پتھر سیٚکہِ پٮ۪ٹھ، پنُن یہِ بُتھ لب ربِ ناز۔ یہِ ٲسۍ تھاوان امام صادق سیٚکہِ پٮ۪ٹھ۔ پتہٕ ٲسۍ دپان، پتہٕ اوس امام صادق ونان، دپان اوسُس، اے امیر المومنین، میانہِ جدٕ، ژٕ چھُکھ امیر المومنین۔ آز چھُے اکھ فقیٖر آمُت۔ آز چھُے اکھ فقیٖر آمُت۔ توے تھٲو مےٚ پنٕنۍ رۄخسار تھٲے مےٚ خاکس پٮ۪ٹھ۔ کیازِ فقیٖر آے برونٛٹھ کُن۔ ژےٚ کوٚرتھن نہٕ گۄڈٕ خٲلی کانٛہہ۔ وۄنۍ اگر نہٕ کٲنٛسہِ عنایت کٔر، تٔمۍ سٕنٛدِ خٲطرٕ ٲس دۄن دُنیاہن سعادت۔ آز آے حضرت امام جعفر صادق فقیٖر بٔنِتھ چٲنِس دربارس۔ بہٕ رُمہٕ ہمیشہِ لوٗکن ہٕنٛدٮ۪ن برٛاندن وۄنۍ پھِروٮ۪م بِساطِ بیانس، خان بخان مے فکرِ ہُنٛد فرزیٖنے۔ ووتُس۔ فرزیٖن چھُ دراصل تیُتھ اکھ معاملہٕ اکھ یُس نہٕ وننَے یی دراصل، چوٗنٛکہِ اَمِچ چھَنہٕ ضروٗرت تہِ کِہیٖنۍ۔ سُہ گوٚو بِساط چھِ وَنان شطرنج بورڈس، چیس بورڈس چھِ وَنان بِساط۔ فرزیٖن چھُ وَنان چیس بورڈ کِس تَتھ أکِس مۄہرَس، ییٚمِس اختیارات چھِ زیادٕ، چھُ یَپٲرۍ تہِ ہٮ۪کان پٔکِتھ، یَپٲرۍ تہِ ہٮ۪کان پٔکِتھ، یِتھ پٲٹھۍ تہِ، کُن کُن تہِ، سیوٚد تہِ، تٔمِس وَنان چھِ کویِن تہِ، پاوُن تہِ چھِس وَنان تہٕ فرزیٖن تہِ چھِس وَنان۔ وۄنۍ پھِروٮ۪م بِساطِ بیانَس، خان بخانہٕ مے فِکرِ ہُنٛد فرزیٖن۔ بیانُک چیس بورڈ۔ اتھ، اچھا، ییٚتٮ۪ن تہِ چھِ صاحبِ کلامن ہیر ؤنِتھ۔ چیس بورڈٕچ ہیر، اکھ خان، دوٚیِم خان، ترٛیٚیِم۔ یہِ گژھِ اکھ کتھ یاد تھاوٕنۍ، کٲشِر مرثی پٮ۪ٹھ تنقیٖد کرنہٕ برونٛٹھ گژھِ یہِ اکھ چیٖز خیال تھاوُن، انسان ییٚمہِ کارُک نہٕ آسہِ، تتھ زہر بادس گژھِ نہٕ زنٛگٕے ژھٕنٕنۍ۔ چھا ٹھیٖک؟ پتہٕ چھِ وَنان، ہُہ مِصرٕ تہِ چھُ غلط، یہِ مِصرٕ تہِ چھُ غلط۔ مےٚ دوٚپ، یار، ژٕ ہا چھُکھ پانہٕ اصلی غلط۔ ژےٚ چھُے نہٕ تران فِکرِ۔ یتھ منٛز ووٚن حوالہٕ چھُ یِوان وننہٕ، بہٕ ہسا کرو یزید سٕنٛدِ دربارٕچ ہیر بیان۔ دربارِ یزیدٕچ ہیر ؤنِوٕ تۄہہِ ہیر۔ أسۍ سا گٔے تور، تتہِ ہسا وٕچھ نہٕ اَسہِ ہیرا ویرا، سُہ چھُ سوٚتُر۔ ہیر چھُنہٕ ہمیشہِ ادبس منٛز ماننہٕ یِوان، یتھ پایہِ پایہِ ہیوٚر یی کھسنہٕ۔ ہیر چھنہٕ ہمیشہِ ادبس منٛز یی یِوان وننہٕ کینٛہہ۔ تیٚلہِ یی ہا نہٕ یہِ وننہٕ، گرِ اندٕ پٮ۪ٹھ درٛاس بہٕ، مےٚ چھُ بڈگوم گژھُن، مےٚ پیٚیہِ منٛزٕ باگ واریاہ پٲے۔ گۄڈٕنیُک پوو لوچہِ گرن، دوٚیِم پوو کاکن مارن، ترٛیٚیِم پوو نسلا پوٗر، ژوٗرِم پوو مِرگُنٛڈ، پوٗنٛژِم پوو اوس پتہٕ بڈگوم۔ یہِ اوسا ہیوٚر کھسُن؟ نہ، یہِ اوس سٔترِس پکُن، مگر پایہِ پایہِ پیوٚو۔ ادبس منٛز تہٕ شاعری منٛز چھِ امہِ عنوانہٕ ہیر آمٕژ وننہٕ۔ یعنی کربلا پٮ۪ٹھ کھٔژ ہیرِ حضرت زینب کبریٰ سلام اللہ علیہا۔ گۄڈٕنیُک پوو کربلا، دوٚیِم پوو کوفہٕ، ترٛیٚیِم پوو عسقلان، ژوٗرِم پوو بازار، پوٗنٛژِم پوو بابِ ساعت، شیٚیِم پوو دربارِ یزید۔ امہِ اعتبار چھِ ہیرِ ہیرِ پکان۔ ووتُس حمدٕ پٮ۪ٹھٕ نعتس، نعتہٕ پٮ۪ٹھٕ شاہ سٕنٛدِس مدحس پاے بہ پایے۔ حمد تہِ ترٛوو، حمدٕ کِس پٲیِس کھوٚتُس، نعت کِس پٲیِس کھوٚتُس۔ مگر مےٚ کیٛاہ لوٚب؟ سُلمِ اسلام وُچھُم تُہُنٛدُے ولایت۔ اللہ اکبر۔ مےٚ وُچھ اسلامٕچ بُنیاد تہٕ اسلامٕچ ہیر اَکٕے، سُہ وُچھُم ولایتِ حضرت علی۔ اگر کرہا ترقیٖم تہنٛدِس علو وننس۔ بہٕ کرہا ترقیٖم لیکھہا حضرت علی علیہ السلام سُنٛد منصب وننس۔ کرہا ترقیٖم تہنٛدِس علو وننس، تھزر ونہا امیر المومنین سُنٛد۔ تِکیازِ گوہرِ وصفہٕ چھُم بٔرِتھ سیٖنُک خزیٖنے۔ رعایتِ مدارج ادب چھُم امہِ جایہِ۔ مےٚ چھُ ادبُک لحاظ، نتہٕ کیٛاہ کرہا، نتہٕ کھٔسِتھ ممبرن پٮ۪ٹھ ونہٕ ہا۔ مےٚ چھُ ادبُک لحاظ، نتہٕ ونہٕ ہا ممبرن کھٔسِتھ کس چھِ ونان حضرت علی۔ یِم زٕ گٔژھ ؤنۍ زِ مےٚ سۭتۍ مولا سٕنٛدِ شوقہٕ لولہٕ دٮ۪و خداوندِ کریٖم سانٮ۪ن گۄنہن کرِ گُزران۔ یا اللہ، سون حشر نشر کٔرۍ زِ پگاہ با غلامانِ علی مرتضیٰ۔ یِم بِہِتھ پننِس جوارس کُن ییٚمہِ گامٕکۍ اسلاف سٲنۍ اموات ہٮ۪تھ، سٲری کرو غریقِ بحرِ رحمت۔ قبر تِہنٛز کر پُر نوٗر۔ تۄہہِ آسہِ یہِ گتھ تُلنُک انداز بدلہِ پٲٹھۍ، لیکن وٕنکیٚس پٔزِ تُہۍ مےٚ میٲنی پٲٹھۍ ہیٚزِ بر زبان۔ وُچھُم تہٕ معارج نبوت تہٕ حضرتس پتہٕ۔ وُچھُم تہٕ معارج نبوت تہٕ حضرتس پتہٕ۔ تیُتھ رُتبہ کٲنٛسہِ چھُس نہٕ ڈیشانٕے۔ کربلا ونُن، امام حسین ونُن، کربلٕکۍ دٲدۍ پھِرٕنۍ، یہِ چھُنہٕ معیارِ ایمان کینٛہہ۔ ییٚلہِ مومن پرزناوُن آسہِ نا، یہِ وُچھُن رسول خدایس پتہٕ کس چھُ یہِ اصلی مانان، سُہ چھُ معیار ایمان۔ ہمیشہِ گژھِ نہٕ وۄٹہِ یُن جلدی کینٛہہ، یہِ حض چھُ کربلا ونان، بیٚیہِ مسلہٕ۔ نہ، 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 نہ۔ کربلا چھِ سِکھ تہِ ونان، کٲفِر تہِ ونان۔ نہ، ژٕ وُچھ معیار، اگر مومن سُنٛد پرزناوُن چھُے، پیغمبر صٲبس پتہٕ کس چھُ یہِ خلیفہ بلا فصل مانان، یہِ چھُ معیار ایمانُک۔ ایمانُک معیار چھُ یُتُے زِ وُچھُم زِ معارج نبوت حضرتس پتہٕ تیُتھ رُتبہ کٲنٛسہِ چھُس نہٕ ڈیشانٕے۔ پیٚٹھمِس پٲیِس پٮ۪ٹھ چھُ جناب سرور کائنات، تمہِ پتُک یُس پوو چھُ، تتھ چھُ بلا فصل کٕہٕنۍ نہٕ منٛزٕ باگ۔ ہیٚرِ پیغمبر، بۄنہٕ جناب حضرت علی۔ یہِ چھُ ایمانُک معیار زِ پیغمبر صٲبس پتہٕ چھا نا مانان دُنیاہس منٛز افضل تریٖن شخص حضرت علی علیہ السلام کِنہٕ نہ؟ چھہن مانان، ایمانُک معیار چھُ اسہِ نِش یِہوٚے۔ چھہن نہٕ مانان، سانٮ۪ن علماہن نِش چھُنہٕ ایمانُک معیار، ایمان کِہیٖنۍ تہِ۔ بوٗزتو، وُچھُم تہٕ جزاک اللہ۔ تیٚلہِ ؤنِو مولایی بٔنِتھ، مولایی آواز ہٮ۪تھ، سٲنۍ آواز تہٕ صدا گژھِ واتُن نجفٕچہِ ڈیڈِ تل۔ دٮ۪و مولا دی اَسہِ نَیہِ ؤریہِ آلو، أسۍ تہِ واتو نجف۔ نجفٕچہِ ڈیڈِ تل وَنوس یِہوٚے مصرٕ، وُچھُم تہٕ معارج نبوت حضرتس پتہٕ، تیُتھ رُتبہ کٲنٛسہِ چھُس نہٕ ڈیشانٕے۔ وُچھُم تہٕ بیٚیہِ چھا وَنُن؟ اَکہِ لَٹہِ ہیٚیِو یہِ اَمہِ باپَتھ بر زبان۔ یا خۄدایا، أسۍ دِمو یہِ اَکھ مدحِ علی، بیٚیہِ اَکہِ لَٹہِ وَنو یہِ مدحِ امیر المومنین۔ مگر اَتھ عوض خۄدایا، خۄدایا، اَتھ عوض خۄدایا، پگاہ ییٚلہِ سون وقتِ احتضار آسہِ، اگر نہٕ اَسہِ کِہیٖنۍ کانٛہہ عملہ آسہِ، کانٛہہ چیٖزا دِتھ، کم از کم وقتِ احتضار کٔرۍزِ امیر المومنین سُنٛد دیٖدار نصیٖب۔ بس یِہوٚے دُعا، تیٚلہِ وَنو سٲری یہِ مِصرٕ۔ یُس یُس یژھان چھُ وقتِ احتضار، ییٚمہِ ساتہٕ جان کٔنی آسہِ، زُو آسہِ ہٮ۪وان نیرُن، شاندس پٮ۪ٹھ آسیو مولا علی بِہِتھ۔ یُس یژھان، تَلہٕ سا دِل مُژرِتھ ؤنِو اَکہِ لَٹہِ، ڈٮ۪کھ مُژرِتھ ؤنِو اَکہِ لَٹہِ، شاندس پٮ۪ٹھ آسہِ بِہِتھ۔ امیر المومنین آسہِ شاندس پٮ۪ٹھ بِہِتھ۔ بوٗزتو وُچھُم۔ حضرتس پتہٕ۔ حضرتس۔ حضرتس پتہٕ۔ بیٚیہِ سٔنِو اَتھ جملس، سٔنِو بیٚیہِ حضرتس پتہٕ۔ ہتہِ لٹہِ وَنَے، یُتُے یوت وَن حضرتس پتہٕ۔ حضرتس پتہٕ۔ تیُتھ۔ رز حلقس علی مدد۔ اے خدایا۔ حضرتس پتہٕ دروازٕ نار۔ حضرتس پتہٕ حضرت ییٚمہِ عالمہٕ نیٖرِتھ، حضرتس پتہٕ تپنجہِ فاطمہ زہرا۔ بوٗزتو وُچھُم تہٕ۔ ییٚلہِ چون کعبس اندر بُت والٕنۍ آ سرورن سُہ والا شانے۔ ییٚلہِ کیٛاہ حظ؟ اچھا، اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ محبو وُچھُم۔ والا شان۔ ییٚلہِ بس زون مۄکلو۔ پوٗرٕ شدت سان تہٕ پوٗرٕ ہمتہٕ سان۔ اَکہِ لَٹہِ ہیٚژ مےٚ سۭتۍ بر زبان۔ ییٚلہِ ژون کعبس اندر بُت والٕنۍ آ سرورن سُہ والا شان، بس مۄکلو۔ کیٛاہ کوٚرُن؟ ییٚلہِ ژون کعبس بُت آسہِ ہیرتھ۔ تتہِ اوس نہٕ ہیران۔ تتہِ آس نہٕ۔ دَیہِ سُنٛد شیر۔ دَیہِ سُنٛد شیر۔ تتھۍ پٮ۪ٹھ کھۄر تھایہِ۔ ادٕ کیٛاہ؟ بس اتھ چھنہٕ وۄنۍ کتھ کرنٕچ ضروٗرت۔ سٲنِس بچس بچس چھُ سیٖنس منٛز یہِ واقعہ۔ ادٕ کیٛاہ؟ روٗدُس زیٖنہٕ کنہِ، زیٖنتِ دُسرا۔ رسول ذوالجلال۔ رسول ذوالجلال۔ تعبیٖر کوٚر لوٗکو۔ شاید آسہِ شہادت حضرت عباس۔ ہائے۔ یہِ آسہِ امام حسینس ساروی کھۄتہٕ بوٚڑ مُصیبت۔ پتہٕ دوٚپُکھ، نہ، یہِ امہِ کھۄتہٕ تہِ اوس بوٚڑ بیٛاکھ مُصیبت۔ پتہٕ دوٚپُکھ، اچھا، شاید آسہِ شہادت علی اکبر بوٚڑ مُصیبت۔ دوٚپُکھ، نہ، امہِ کھۄتہٕ بیٛاکھ مُصیبت چھُ تمہِ کھۄتہٕ بوٚڑ۔ شاید آسہِ نیزس کھسُن امام حسینس، یہِ آسہِ بوٚڑ مُصیبت۔ دوٚپُس، نہ، امہِ کھۄتہٕ چھُ بوٚڑ مُصیبت امام حسینس۔ یا حسین، أسۍ پرٛژھو تۄہہِ، تُہی ؤنِو، تۄہہِ کُس مُصیبت چھُو سخت؟ حضرت عباس سٕنٛز شہادت، حضرت عباس سٕنٛز ژٔٹمٕتۍ ہائے، ہائے، ہائے۔ علی اکبر۔ کھرِ سۭتۍ درٛامُت جگرِ مُبارک۔ دوٚپُن، اگر تَمہِ کھۄتہٕ بوٚڑ مُصیٖبت، اگرچہِ بہٕ نیزس تہِ کھورہس، اگرچہِ میٲنِس بدنس گُرۍ تہِ دورنٲوِتھ، اگرچہِ ترٛٮ۪ن دۄہن سیٚکہِ پٮ۪ٹھ تہِ ڈولیاس، مگر تیوٗت سخت گُزریوم نہٕ۔ یا حسین کوٗت سخت؟ اوس یوٗتاہ سخت مےٚ گُزریو میٲنہِ بیٚنہِ زینب۔ ییٚلہِ ژایہِ دربارِ یزید۔ یزید تختس پٮ۪ٹھ۔ جناب زینب تاپہٕ کرٛایہِ استاد۔ تیٚلہِ ؤنِو مےٚ سۭتۍ۔ تیٚلہِ ؤنِو، تیٚلہِ دِیِو ہُیا ودنُک جناب زینب سٕنٛدِ ناوٕ۔ مِنت چھِ جناب زینبٕنۍ اسلامس۔ مِنت چھِ جناب زینبٕنۍ سٲرسٕے۔ تیٚلہِ دِیِو ودنُک ہُیا جناب زینب کبریٰ سٕنٛدِ ناوٕ۔ دوستارو، مےٚ سُے۔ اَکہِ لَٹہِ بِہِو پَتھر، اَکہِ لَٹہِ۔ اَکہِ لَٹہِ چھُسو سوال دِوان پَتھر بِہِو۔ تَمہِ پتہٕ یِتھ پٲٹھۍ خۄش گژھِ، تِتھ پٲٹھۍ پٔرۍزیو۔ دربار ووت نزدیٖک۔ ہاے، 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 سِلوے۔ جناب زینبن ووٚن، بہٕ اَژٕ نہٕ دربار۔ سِلوے، ہاے، ہاے، ہاے۔ مےٚ چھُنہٕ اَژُن دربار۔ وۄنۍ اَژٕ دربار، مگر مشروٗط شرط چھُم دربار اَژنَس۔ کیٛاہ؟ زٕ شرط چھِم۔ مےٚ دِیِو سرِ ابا عبداللہ۔ کیٛازِ؟ بہٕ تُلہٕ ہا امام حسینُن سر پانے۔ دٔچھنِس اَتھس کیٛاہ روٚٹ جناب زینبن؟ سرِ حسین۔ یُتھُے سرِ حسین روٚٹُن دٔچھنِس اَتھس کیٛاہ، جناب سکینن ژھٕن باٹھ۔ دوٚپنس، پۄپھاے، پۄپھاے، بہٕ تھٔچِس، بہٕ ہٮ۪کہٕ نہٕ پٔکِتھ۔ شاہ خیبر سٕنٛز کوٗر جناب زینب، دٔچھنِس اَتھس کیٛاہ چھُ سرِ حسین، کھوورِ کھۄنہِ منٛز تُجِن جناب سکینہ۔ دٔچھنِس اَتھس کیٛاہ سرِ حسین، کھوورِ کھۄنہِ منٛز جناب سکینہ۔ اَمے حال ژایہِ دربارِ یزید۔ مےٚ دِکھ نا خاکہ، مےٚ دِکھ نا خاکہ۔ امام حسین یی وَنان، بہٕ کِتھ پٲٹھۍ کَرٕ ہا برداشت؟ نیزٕ پٮ۪ٹھ وٕچھِ ہا۔ ہاے، ہاے، ہاے۔ وٕچھِ ہا جناب زینب حال، یَس یِتھ پٲٹھۍ تَگہِ لیلہٕ کران۔ جناب زینب۔ عزادارو، یِم أسۍ محرمس منٛز سبیل گاہ چھِنا بناوان، سبیل گاہ۔ سٲنۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ ترٛیش بٲگراوان۔ سٲنۍ لۄکٕٹۍ بچہِ چھِ ترٛیش بٲگراوان۔ امام حسین، رِوایتن منٛز امام حسین چھُ یِوان اتھ سبیل گاہس نِش، یِمن لۄکٹٮ۪ن بچن نِش گژھان۔ کیٛاہ چھُکھ ونان؟ تُہۍ بوٗزِو اَکہِ لٹہِ۔ بہٕ ونہٕ، تُہۍ ؤتھۍزیو، تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ کیٛاہ کران امام حسین؟ محبن منگان منت۔ ہاے، ہاے، ہاے۔ محبن منگان منت۔ کیٛاہ چھُکھ ونان امام حسین؟ یہِ ترٛیش چٮ۪تھ ٲسۍزیو دپان، صبر، صبر، پہلوانٕے وٲتۍ نَے عباس۔ یہِ ترٛیش چٮ۪تھ ٲسۍزیو دپان، وٲتۍ نَے۔ لرِ لرِ پھیران۔ سکینہ۔